بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایِک، شِیر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سٲنۍ أزِچ ریسِپی چھِ گۄگجہِ تہٕ ماز۔ اُمید چھِ تۄہہِ یہِ ویٖڈیو بالکل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈَس تام، پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شِیر۔ پٔکِو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ یَپٲرۍ نِیہِ اَسہِ گۄگجہِ، یِمَن تُلو أسۍ گۄڈٕنٮ۪تھٕے دٮ۪ل، کَروکھ أسۍ یِم صاف۔ گۄگجن مۄکلو اَسہِ دٮ۪ل تُلِتھ، وۄنۍ نِکراوکھ أسۍ گۄگجہِ، بَناوو أسۍ یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز۔ گۄگجہِ مۄکلایہِ اَسہِ نِکرٲوِتھ۔ وۄنۍ چھَلوکھ أسۍ یِم اَصٕل پٲٹھۍ، کَروکھ أسۍ یِم صاف۔ سیکنٛڈ چھُ اَسہِ یَپٲرۍ ماز نیومُت، یہِ چھُ اَسہِ تھوٚومُت اَصٕل پٲٹھۍ چھٔلِتھ، صاف کٔرِتھ۔ یَپٲرۍ نیوٗ اَسہِ پریشر کُکرَس منٛز آب، اَتھ منٛز کوٚر اَسہِ یہِ ماز ایڈ۔ اَمہِ پَتہٕ کوٚرُس لیٚدرِ 1 چمچہٕ ایڈ، گرم مسالہٕ 1 چمچہٕ، بٲدیان پوڈر 1 چمچہٕ، سبٕز ٲلہٕ بٕڈ ٲلہٕ، نُن چمچہٕ 2۔ وۄنۍ تھاوو أسۍ اَتھ لِڈ بنٛد۔ 90% کَرو أسۍ یہِ یِتھَے پٲٹھۍ کُک وۄنۍ۔ دانَس پٮ۪ٹھ تھاوو أسۍ پریشر کُکر۔ بسم اللہ۔ وۄنۍ کَرو أسۍ اَتھ بسم اللہ کٔرِتھ تیٖل ایڈ۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ گۄگجہِ چھِ اَسہِ یَپٲرۍ تھایمَژٕ چھٔلِتھ، اَصٕل پٲٹھۍ صاف کٔرِتھ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یِم گۄگجہِ اَتھ منٛز ایڈ۔ بسم اللہ۔ گۄگجہِ چھِ اَسہِ وۄنۍ اَصٕل پٲٹھۍ فرٛاے کَرنہِ۔ نوٗن کَرو أسۍ اَتھ 1 چمچہٕ ایڈ، تِکیٛازِکہِ مازَس چھُ اَسہِ آلریڈی نوٗن کوٚرمُت ایڈ، اَوَے ترٛاوو أسۍ یَتھ کَمٕے نوٗن۔ گۄگجہِ چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرنہِ۔ یَپٲرۍ نی اَسہِ وۄنۍ لیٚدرِ چمچہٕ 1، مرژٕوانٛگن 2 چمچہٕ، مِکسٕڈ مسالہ 1 چمچہٕ۔ وۄنۍ کَرو یہِ مسالہٕ اَتھ منٛز ایڈ۔ بسم اللہ۔ کَرو أسۍ یہِ اَصٕل پٲٹھۍ مِکس۔ وۄنۍ کَرو أسۍ اَتھ آبہٕ گِلاس 1 ایڈ۔ بسم اللہ۔ آب کوٚر اَسہِ اَتھ اَکُے گِلاس ایڈ۔ یُس باقٕے پَتہٕ ماز رَس آسہِ، سُہ کَرو أسۍ اَتھ سۭتۍ ایڈ۔ اَوَے کوٚر اَسہِ اَکُے گِلاس اَتھ منٛز ایڈ آب۔ ماز چھُ گوٚمُت اَصٕل پٲٹھۍ سافٹ۔ اَمیُک رَس کوٚر اَسہِ گۄگجَن سۭتۍ وۄنۍ ایڈ۔ وۄنۍ کَرو أسۍ یہِ ماز تہِ گۄگجَن سۭتۍ ایڈ۔ بسم اللہ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ لِڈ، یوٚتام گۄگجہِ تہٕ ماز اَصٕل پٲٹھۍ سافٹ گژھِ، اَمِچ گرٛیوی تہِ گژھِ رِڈیوٗس۔ 10 مِنَٹ گٔژھِتھ تُلو أسۍ وۄنۍ ٹھانٛڈ تھوٚد۔ ماشاء اللہ، گۄگجہِ تہٕ ماز چھُ گوٚمُت اَصٕل پٲٹھۍ تیار۔ گرٛیوی تہِ چھِ رِڈیوٗس گٔمٕژ۔ وۄنۍ کَرو أسۍ یہِ گرما گرم بَتَس سۭتۍ سٔرٕو۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔